قرآنِ کریٖمٕچ گۄڈٕنِچ سورہ پاک، سورہ فاتحہ۔ ہر کانٛہہ مُسلمان یُس کانٛہہ نماز پران یا نمازِ نٮ۪بر، أسۍ چھِ ہر وِزِ اللہ پاکس صراطِ مستقیمٕچ درخواست کران کہِ مولا، اَسہِ کر سیوٚد وتھ عطا۔ یہِ سیوٚد وتھ منٛگن وول چھُ ہر کانٛہہ، مگر معاملہٕ چھُ، یہِ سیوٚد وتھ کِتھ کٲٹھۍ ہٮ۪کو أسۍ سمجھِتھ؟ اتھ چھُ قرآنِ کریٖمس اندر بیٚیہِ جایہِ وضاحت، من النبیین والصدیقین والشہداء والصالحین۔ صراطِ مستقیم تہٕ سیوٚد وتھ چھُ سۄ وتھ آسان، ییٚمہِ وتہِ ہُنٛد پرچار نبیو پانہٕ تہِ کوٚر اور تٔتھۍ وتہِ پٮ۪ٹھ پٔکۍ تہِ پانہٕ۔ ییٚمہِ وتہِ ہُنٛد پرچار پانہٕ حضراتِ صحابہ کرامو کوٚر اور پانہٕ پٔکۍ تہِ تتھ وتہِ پٮ۪ٹھ۔ ییٚمہِ کتھِ ہُنٛد پرچار وقتہٕ کیو اولیاء کاملینو، اللہ تعالیٰ سٕنٛدیو برگزیدو، اللہ تعالیٰ سٕنٛدیو مقربینو کوٚر اور پانہٕ پٔکۍ تٔتھۍ وتہِ پٮ۪ٹھ، اتھ وتہِ چھِ ونان صراطِ مستقیم۔ بہٕ کرٕ مختصراً کرٕ بہٕ عرض، اللہ پاکن کٔرۍ یتھ انسٲنیتس اندر ترٛےٚ طبقہٕ کٔرِن پٲدٕ، ترٛےٚ درجہٕ کٔرِن پٲدٕ۔ أکِس طبقس چھِ أسۍ ونان حضراتِ انبیاء کرام علیہم الصلوۃ والسلام۔ اگر أسۍ یہِ کٲشِر پٲٹھۍ سمجھو، نبی کٔمِس چھِ ونان؟ نبی چھِ انسٲنیتس اندر سُہ مقدس طبقہٕ تہٕ جماعت آسان، یِم براہ راست شاگرد چھِ بنان حضرت رب العزتن ہٕنٛدۍ، یِمن اللہ پاک ہیٚچھناوان اور یِم چھِ پانہٕ ہیٚچھان اللہ پاکن ہٕنٛدِس دربارس۔ اتھ قومس تہٕ اتھ طبقس چھِ أسۍ ونان انبیاء تہٕ مرسلین علیہم الصلوۃ۔ یِمن نبیَن ہٕنٛز گِنتی کۭژاہ چھِ؟ کم و بیش 124,000۔ گۄڈٕنیُک نبی بحیثیت انسان حضرت آدم علیٰ نبینا علیہ الصلوۃ، اور ٲخری پیغمبر تہٕ رسول حضرت محمد عربی علیہ الصلوۃ۔ لیکن یِمن تمام نبیَن منٛز یُس اللہ پاکن درجہٕ عطا کوٚر، تھزرُک تہٕ بجرُک درجہٕ، سُہ آو عطا کرنہٕ حضرت محمد عربی علیہ الصلوۃ۔ یہِ کتٮ۪ن چھُ لیکھِتھ؟ امیر کبیر رحمۃ اللہ علیہ چھُ اورادِ اندر یِہوٚے کتھ بیان کران، وبمحمد صلی اللہ علیہ وسلم نبیا۔ تمام نبیَن ہُنٛد ناو ترٲیِتھ چھِ تِم صرف نامِ پاک کران بیان محمد عربی علیہ الصلوۃ۔ أسۍ زن کرہاو بزبانِ حال سوال، اے امیر کبیر رحمۃ اللہ تعالیٰ علیہ، ژےٚ کیٛازِ نہ حض ہیوٚتُتھ باقین نبیَن ہُنٛد نامِ پاک؟ ٲخٕر تِم تہِ چھِ سٲنۍ مرسل، تِم تہِ چھِ سٲنۍ پیغمبر، تِم تہِ چھِ سٲنۍ وتہٕ ہاو۔ ییٚلہِ أسۍ ایمان انان چھِ، أسۍ چھِ ونان، آمنت باللہ وملائکتہ وکتبہ ورسلہ۔ اتھ منٛز چھُنہٕ أکِس رسول سُنٛد تذکر، اتھ منٛز چھُ تمام مرسلن ہُنٛد تذکر۔ سون ایمان، سون یقین چھُ تمام نبیَن ہٕنٛدِس نبوتس پٮ۪ٹھ۔ تۄہہِ کیٛازِ کوٚروٕ أکسٕے نبی سُنٛد تذکر، باقین ہُنٛد کوٚروٕ نہٕ تذکر کینٛہہ؟ بزبانِ حال چھُ حضرت امیر کبیر رحمۃ اللہ تعالیٰ علیہ بیان کران، اگر تمام نبیَن ہُنٛد ناو لاگو ذکر کرُن، خبر کۭژاہ کتاب چھُ ضروٗرت، تیٚلہِ تہِ ہٮ۪کو نہٕ سارنٕے نبیَن ہُنٛد ناو ذکر کٔرِتھ۔ وۄنۍ کرو اکھ قانوٗن کھڑا، أسۍ اَنو أکسٕے نبی سُنٛد ناو یتھ منٛز سٲری نبی شٲمِل گژھن، اور سُہ ناو اوس محمد عربی علیہ الصلوۃ۔ اتھ تہِ کرو أسۍ سوال، نہ حض، یِہُنٛدُے کیٛازِ ناو اوٚنوٕ؟ نبیَن ہُنٛد مول چھُ آسان ابو البشر آدم علیٰ نبینا علیہ الصلوۃ، تِہُنٛد ناو أنۍزیو، اتہِ کیٛازِ اوٚنوٕ تۄہہِ اولاد سُنٛد ناو؟ تتھ دیُت جواب مفسرینو، ییٚلہِ أسۍ نظر تہٕ غور کران چھِ بر ذاتِ اقدس محمد رسول اللہ علیہ الصلوۃ والسلام، اللہ پاکن کوٚر یِمن تیُتھ عجیب و غریب مقام عطا کہِ عالمِ ارواحس اندر ییٚمہِ ساتہٕ صرف نبیَن ہٕنٛدۍ روح ٲسۍ آمٕتۍ بناونہٕ، اللہ پاکن بُلٲے یِم نبیَن ہٕنٛدۍ مبارک ارواح، پتہٕ ہیوٚتُن یِمن نبیَن اکھ وعدٕ، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ ثُمَّ جَاءَكُمْ رَسُولٌ مُصَدِّقٌ لِّمَا مَعَكُمْ لَتُؤْمِنُنَّ بِهِ وَلَتَنصُرُنَّهُ قَالَ أَأَقْرَرْتُمْ وَأَخَذْتُمْ عَلَىٰ ذَٰلِكُمْ إِصْرِي قَالُوا أَقْرَرْنَا قَالَ فَاشْهَدُوا وَأَنَا مَعَكُم مِّنَ الشَّاهِدِينَ۔ سُہ وقت کٔرِو یاد، ییٚلہِ اللہ پاکن تمام نبیَن ہٕنٛدٮ۪ن ارواحن ہیوٚت وعدٕ، اے پیغمبرو، بہٕ سوزہو تُہۍ عالمِ دُنیاہس پنُن جانشین بنٲیِتھ، میون قانوٗن بوٗزِو تُہۍ، یہِ واتنٲیِو انسٲنیتس تام، میٲنۍ احکام بوٗزِو تُہۍ، یِم واتنٲیِو میٲنِس انسٲنیتس تام، تاکہِ میٲنِس مخلوٗقس گژھِ مےٚ سۭتۍ تعلق روزُن، تِم گژھن نہٕ گُمراہ گژھٕنۍ۔ اور سۭتۍ آو یِمن نبیَن وننہٕ، تۄہہِ نبیو منٛز یی ٲخٕر اکھ نبی، یُس تۄہہِ نبیَن ہٕنٛدِس نبوتس تہٕ قانوٗنس تصدیٖق کرِ۔ سُہ ونہِ پننِس اُمتس، ہُم پٔتِم نبی چھِو نبی برحق، ژٕ وَن تِمن پننٮ۪ن اُمتن، یِم پٔتِم پیغمبر چھُو انبیاء برحق، سُہ نبی کرِ تُہنٛدِس قانوٗنس تصدیٖق۔ تٔمِس نبیَس کیٛاہ چھُ ناو؟ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ثم جاءکم رسول مصدق لما معکم۔ اے پیغمبرو، ییٚلہِ سُہ ٲخری پیغمبر یِیہِ، یُس تُہنٛدِس قانوٗنس تصدیٖق کرِ، تۄہہِ نبیَن چھو زٕ کامہِ کرنہِ تَمہِ ساتہٕ۔ تۄہہِ نبیَن چھو کٔژ کامہِ کرنہِ؟ یہِ چھُ اللہ تعالیٰ وعدٕ ہٮ۪وان نبیَن، لتؤمنن بہ، تۄہہِ نبیَن چھُو تٔمِس ٲخری پیغمبر صٲبُن تہِ کلمہٕ پرُن۔ أمِس نبی سُنٛد کلمہٕ چھُنہٕ صرف اُمتس پرُن کینٛہہ، نبی تہِ آے پابند کرنہٕ، تۄہہِ تہِ چھُو ایمان اَنُن بر ذات اقدس محمد رسول اللہ۔ لتؤمنن بہ، تۄہہِ چھُو یقین در یقین تٔمِس نبی سُنٛد کلمہٕ پرُن اور تٔمِس نبی سٕنٛدِس نبوتس پٮ۪ٹھ ایمان اَنُن۔ دوٚیِم کٲم کیٛاہ کٔرِو؟ ولتنصرنہ، اور تۄہہِ نبیَن چھُو تٔمِس نبی سُنٛد معاون تہٕ مددگار بنُن۔ میانیو عزیز دوستو، ییٚمہِ ساتہٕ أسۍ اتھ وعدس پٮ۪ٹھ غور چھِ کران، نبی ٲسۍ نہٕ اکھ زٕ کینٛہہ، نبی ٲسۍ لچھن منٛز۔ آدمہٕ سُنٛد دور کوٗتاہ پتھ، نبی محترمن ہُنٛد دور کوٗتاہ پتھ، یِمن دۄن زمانن درمیان کۭتیاہ پیغمبر۔ اگر سٲری نبی حضوٗرن ہُنٛد گرٕ ییہن، اتہِ ٲسۍ کینٛہہ مٲلۍ، تِہُنٛد مقام، تِہُنٛد مرتب، سوال گژھِ ہاو کھڑا۔ اگر محمد عربی تِہنٛدٮ۪ن زمانن منٛز یی ہاو، چوٗنٛکہِ نبی اوس مرتب اعتبار تھوٚد تہٕ بوٚڑ، اگر بوٚڑ پیغمبر لۄکٹٮ۪ن پیغمبرن ہُنٛد گرٕ یی، یِہنٛدِس بجرس تہٕ تھزرس پٮ۪ٹھ گژھِ سوال، ہتہٕ حظ بادشاہ چھا گرٕ گرٕ گژھان، ہتہٕ حظ یوٗتاہ بوٚڑ چھا گرٕ گرٕ گژھان؟ اکہِ طرفہٕ اوس نبی سُنٛد مقام تہِ بچاوُن، بیٚیہِ طرفہٕ اوس ہُہُنٛد مقام تہِ بچاوُن۔ ہۄتھ وعدس پٮ۪ٹھ تہِ گژھِ ہا عمل گژھٕنۍ، کیٛازِ میثاق چھِ تتھ وعدس ونان یتھ پٮ۪ٹھ عمل ضروٗر بہِ ضروٗر گژھِ۔ اگر نہٕ عمل گژھِ ہا، پگاہ ونہِ ہن غٲر مسلم۔ امیر کبیر چھُ بیان کران، وبالقرآن اماما، مگر اتھ قرآن پاکس منٛز چھُ نبیَن آمُت اکھ وعدٕ ہٮ۪نہٕ، سُہ وعدٕ گوٚو نہٕ پوٗرٕ کینٛہہ، لہذا أسۍ مانہون نہٕ تُہُنٛد خداے کینٛہہ، أسۍ مانو نہٕ تُہُنٛد قرآن کینٛہہ، أسۍ مانو نہٕ تُہٕنٛدۍ پیغمبر کینٛہہ۔ اللہ پاکن بنوو تیُتھ قانوٗن، رۄب سُنٛد وعدٕ تہِ گوٚو پوٚز، نبیَن ہُنٛد وعدٕ تہِ گوٚو پوٚز، رسوٗلن ہُنٛد وعدٕ گوٚو پوٚز، تتھ بنے شکل۔ سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ الذی بارکنا حولہ لنریہ من آیاتنا انہ ھو السمیع البصیر۔ اللہ پاکن تُل پنُن ٲخری پیغمبر، تِہُنٛد مبارک وجود تہٕ جسمِ اطہر تہٕ روحِ پاک ہٮ۪تھ مسجدِ حرام پٮ۪ٹھ واتنٲیِکھ مسجدِ اقصیٰ۔ اتہِ ٲسۍ گۄڈے انتظارس تمام انبیاء کرام علیہم الصلوۃ، ییٚلہِ کہِ کتابن منٛز چھُ آمُت تِمو اوس ییٚمہِ دُنیا تشریف نیومُت، صرف حضرت عیسیٰ علیہ الصلوۃ والسلام ٲسۍ حیات ژوٗرمِس آسمانس پٮ۪ٹھ۔ اللہ پاکن قدرتُک اظہار فرمووُن، یِم نبی ٲسۍ ییٚمہِ دُنیا درٛٲمٕتۍ، تِم أنِن سٲری نبی واتنٲیِن مسجدِ اقصیٰ، یُس فلسطینس اندر تمام نبیَن ہُنٛد قبلہٕ اوس اور تِہنٛز عظیٖم مسجد ٲس۔ یِم نبی چھِ انتظارس، یُتھُے مہمانن ہُنٛد تشریف حرم مکہ پٮ۪ٹھ ووت کوٚت؟ مسجدِ اقصیٰ۔ پرنایہن نماز تِم، یِہنٛز مسجد ٲس، پرنایہن نماز انبیاء بنی اسرائیل، مگر انبیاء بنی اسرائیل روٗدۍ انتظارس۔ یِمو فرموو، میزبان چھِ أسۍ، مگر آز پرنایہِ نہٕ میزبان نماز کینٛہہ، آز پرنایہِ سانہِ مسجد نماز مہمان۔ یہِ ٲخری پیغمبر، یہِ چھُ خانہ کعبُک تہِ امام، یہِ ٲخری پیغمبر، یہِ چھُ مسجدِ اقصیٰ ہُک تہِ امام۔ ہُہ قبلہٕ تہِ چھُ یِہُنٛد، یہِ قبلہٕ تہِ چھُ یِہُنٛد۔ یہِ چھُ سُہ پیغمبر یُس دۄن قبلن جمع کرِ، یہِ چھُ سُہ پیغمبر یُس دۄن قومن جمع کرِ۔ یہِ کرِ مسلمانن تہِ جمع، یہِ کرِ نصاراہن تہٕ یہوٗدن تہِ جمع، یِمن أسۍ عیٖسٲے تہٕ موٗسٲے ونو۔ آز گژھن تمام اختلافاتٕکۍ مسلہٕ سٲری گژھن حل أتھۍ مسجدِ پاکس اندر۔ انبیاء چھِ انتظارس، یُتھُے تشریف اوٚن محمد عربی علیہ الصلوۃ، حضوٗرن بیان کرنہٕ، یا رسول اللہ، مصلی حظ چھُ انتظارس، نماز چھو تۄہہِ پرناوٕنۍ، پٔتۍ کِنۍ چھِ میزبان، پٔتۍ کِنۍ چھِ تمام انبیاء، تِمو گٔنٛڈ پٔتۍ کِنۍ اقتدا، تِم بنے مقتدی۔ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم بنیو مقتدا۔ ربن کیٛاہ کوٚر بیان؟ لتؤمنن بہ، اے پیغمبرو، ییٚلہِ سُہ ٲخری پیغمبر یِیوٕ، تۄہہِ نبیَن چھو اکھ ذمہ دٲری، تۄہہِ چھُو تٔمۍ سُنٛد کلمہٕ مانُن، تۄہہِ چھُو تِہُنٛد کلمہٕ پرُن، تۄہہِ چھُو تِہُنٛد داغدار بنُن۔ یہِ داغدار کِتھ کٔنۍ بنہِ ہن؟ زمانہ تو الگ تھا، دور تو الگ تھا، شخصیات الگ تھی، ممکن کِتھ کٲٹھۍ اوس؟ معجزاتی اندازس اندر نبی آے جمع کرنہٕ، تِم بنے مقتدی اور امام بنیو محمد رسول اللہ۔ گوٚو گۄڈٕنِکِس وعدس پٮ۪ٹھ عمل۔ وَلَتَنصُرُنَّ، بیٚیہِ کٔرۍزیو تٔمِس ٲخری پیغمبرس کٔرۍزیو تعاوُن تہٕ مدد کٔرۍزیوس، کیٛازِ کینٛہہ مسلہٕ آسن تِم، یِم تۄہہِ سارنٕے یِکوَٹے چھِو جمع کرٕنۍ۔ آج پوری دنیا پریشان ہے، دپان مسجد اقصیٰ کٕہٕنٛز، بیت المقدس کٕہُنٛد، اتھ پٮ۪ٹھ گوٚو انسٲنیتس قتل عام۔ مگر یہِ عقل مند طبقہٕ اگر آسہِ ہاو، یِم سمجھِ ہن معاملہٕ کیٛاہ چھُ۔ أسۍ ونو وقتہٕ کٮ۪ن یہوٗدن، أسۍ ونو وقتہٕ کٮ۪ن نصاراہن، عیٖساین تہٕ موٗساین، تۄہہِ چھُو پنُن قانوٗن، مگر تۄہہِ چھُوا پننٮ۪ن باقین نبین پٮ۪ٹھ اطمینان؟ یِم چھِ جواب دِوان، أسۍ چھِ حضرت عیسیٰ ہس تہِ برحق مانان، أسۍ چھِ حضرت موسیٰ ہس تہِ برحق مانان۔ أسۍ چھِ ترٛیٚیِم سوال کران، یہِ یِمو نبیو تۄہہِ قانوٗن دیُتوٕ، کیٛاہ تۄہہِ چھُوا تتھ قانوٗنس پٮ۪ٹھ تہِ اطمینان؟ یِم چھِ جواب دِوان، ہاں، اسے چھُ تتھ پٮ۪ٹھ تہِ اطمینان۔ اسہِ کوٚر وۄنۍ یورٕ سوال کھڑا، اگر تۄہہِ پننٮ۪ن پیغمبرن ہٕنٛدِس نبوتس پٮ۪ٹھ یقین چھُ، اگر تۄہہِ تِہنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ یقین چھُ، اگر تۄہہِ تِہنٛدِ شریعتس پٮ۪ٹھ یقین چھُ، پھر تو بات آپ کو سمجھنی چاہیے۔ یِمن نبین ہُنٛد قبلہٕ اوس مسجد اقصیٰ، یِم ٲسۍ اتہِ میزبان، یہِ مسجد ٲس یِہٕنٛز، یہِ قبلہٕ اوس یِہُنٛد۔ مگر ییٚلہِ ٲخری پیغمبر اتھ مسجد پاکس آو، کیٛاہ وجہ بنیو؟ یِمو کیٛازِ پرنو نہٕ پانہٕ نماز؟ یِمو کیٛازِ پرنو نماز محمد رسول اللہ؟ یِمو دیُت پننِس اُمتس جواب، أسۍ تہِ ہاو چھُو أمۍ سٕنٛدی داغدار۔ اگر تۄہہِ سون داغدار چھُو بنُن، تیٚلہِ چھُو تۄہہِ تہِ أمۍ سُنٛدُے کلمہٕ پرُن۔ اسہِ پوٚر یِہُنٛد کلمہٕ، أسۍ روٗدۍ یِہِنٛدۍ معاون و مددگار پوٗرٕ انسٲنیتس یہِ وننہٕ خٲطرٕ۔ مسجد اقصیٰ ہس پٮ۪ٹھ اگر کٲنٛسہِ ہٕنٛز ملکیت چلہِ، اگر کٲنٛسہِ ہٕنٛز امامت چلہِ، سۄ امامت چلہِ صرف اور صرف محمد عربی علیہ الصلوۃ۔ یتھ طبقس چھِ ونان انبیاء کرام، یِمن نبین ہُنٛد سردار چھُ محمد رسول اللہ۔ اور یہِ کوٚر قرآن کریمن بیان، ما کان محمد ابا احد من رجالکم ولکن رسول اللہ وخاتم النبیین وکان اللہ بکل شیء علیما۔ تمام نبین ہُنٛد ٲخری پیغمبر تہٕ ٲخری رسول حضرت محمد عربی علیہ الصلوۃ۔ اتھ کیٛاہ حض مسلہٕ چھُ؟ تۄہہِ چھُوا مسلہٕ سمجھ یِوان؟ انبیاہن ہُنٛد سردار کُس؟ تُہۍ چھِو شۄنٛگِتھ، تس بسترُک انتظام کٔرۍزیو۔ انبیاہن ہُنٛد سردار کُس چھُ؟ محمد رسول اللہ۔ اتھ طبقس چھِ ونان طبقہ انبیاء، اتھ طبقس چھِ ونان طبقہ، اکھ طبقہٕ گوٚو یہِ، یِمو صراط مستقیم أسۍ سمجھٲے۔ دوٚیِم طبقہٕ چھُ حضرات صحابہ کرام رضی اللہ عنہم اجمعین۔ صحابہ کٕمن چھُ ونان؟ یِم گٔے تِم روئے زمینٕکۍ نبیو پتہٕ تِم مخلصین تہٕ مومنین، یِمو نبی سُنٛد زمان لوٚب، نبیَس پتہٕ پتہٕ روٗدۍ، نبی سُنٛد کلمہٕ مونُکھ، نبی سُنٛد کلمہٕ زونُکھ۔ ییٚلہِ ییٚمہِ دُنیا نیرنُک موقعہٕ ووت، بے وفٲیی تہٕ سرکشی کٔرٕکھ نہٕ کینٛہہ، یِم درٛاے ایمان کِسٕے حالتس پٮ۪ٹھ۔ یِمن چھِ أسۍ ونان داغدار محمد رسول اللہ۔ یِم چھِ براہ راست شاگرد آسان حضرت محمد عربی علیہ الصلوۃ والسلامن ہٕنٛدۍ۔ یِمو چھُ براہ راست تعلیٖم آسان پٔرمٕژ حضرت محمد عربی علیہ الصلوۃ والسلامن نِش۔ حضوٗرو کٔر یِمن پٮ۪ٹھ 53 ؤرین محنت اور یہِ طبقہٕ آو تیُتھ تیار کرنہٕ کہِ فرمو پیغمبر علیہ الصلوۃ والسلامو، اصحابی کالنجوم فبأیہم اقتدیتم اہتدیتم۔ یِم مےٚ یِم 20 ؤرین، 53 ؤرین یِم مومنین تیار کٔرۍ، یِتھ کٲٹھۍ آسمانس پٮ۪ٹھ تارک چمکوٕنۍ چھُو، یِم چھُ زٔمیٖنس پٮ۪ٹھ تِتھے چمکوٕنۍ۔ یِمن چھُ تیُتھ اکھ تھوٚد مقام۔ یہِ فرمو رحمت پیغمبر محمد عربی علیہ الصلوۃ، لو انفق احدکم مثل احد ذهبا، اگر تۄہہِ منٛز کانٛہہ مُسلمان کوہ احدس سُمتھ سۄن تہٕ چٲنٛدۍ خرٕچ کرِ، یہِ کوٗتاہ سۄن تہٕ چٲنٛدۍ آسہِ، یہِ کُن تھٲیِو دھیان، پتہٕ کٔرِو پانہٕ ؤنۍ کتھٕ۔ اور تتھ مُقٲبِل اگر عام اُمت سۄن تہٕ چٲنٛدۍ خرٕچ کرِ، بیٚیہِ طرفہٕ اکھ صحابی رسول کٕنکہٕ مۄٹھ اکھ خرٕچ کرِ، فرمو محمد عربی علیہ الصلوۃ والسلامو، اُمتُک سۄن تہٕ چٲنٛدۍ خرٕچ کرُن، اتھ چھُنہٕ کٕہٕنۍ مقام تہٕ مرتب، یُس تٔمِس صحابی سٕنٛز کٕنکہٕ مۄٹھ خرچاونس مقام تہٕ مرتب چھُ، ییٚمۍ بہٕ وُچھُس، ییٚمۍ میون زمان لوٚب، أتھۍ پٮ۪ٹھ روٗد تہٕ أتھۍ پٮ۪ٹھ درٛاو۔